السلام علیکم ناظرین، بہٕ چھُس تُہُنٛد شبریز بشیر، تُہۍ چھِو وٕچھان دی ڈِسپیچ۔ آز کرو أسۍ خصوٗصی بات چیٖت کشمیر اکنامکس الائنس کو چیئرمین فاروق احمد ڈار صٲبس سۭتۍ، یِم ہمیشہِ سُرخیو منٛز چھِ روزان، تہٕ اَسہِ سۭتۍ چھِ آز خصوٗصی مُلاقات کرنہٕ خٲطرٕ فاروق ڈار صٲب۔ فاروق ڈار صٲب، تۄہہِ گۄڈٕ چھِ أسۍ استقبال کران تُہُنٛد زِ أسۍ زانہو زِ گۄڈٕ تُہٕنٛز اکھ، یُس پٔتِم تُہۍ کر بنیوٕ پریزیڈنٹ کشمیر اکنامک الائنسٕکۍ تہٕ کر روٗدِو تُہۍ یَتھ کٔشیٖرِ، تہٕ خصوٗصاً اگر شہرِ سرینگرٕچ کَتھ کَرو، تُہۍ کر بنیوٕ ییٚتہِ کیو لُکو یہِ ٹرٛیڈو پریزیڈنٹ؟ 96 منٛز بنیوس بہٕ بسم اللہ کشمیر کنٹریکٹر ایسوسیشنس پریزیڈنٹ۔ اوس گنیش سرکل سرینگرس منٛز فنکشن، وٕنکیٚن تہِ چھِ کران بسم اللہ کشمیر کنٹریکٹر ایسوسیشن۔ یہِ حظ یہِ مُختٔلِف مسٲیِل مُشکِلات وٕچھِتھ پٔکۍ أسۍ بیٚیہِ تہِ برونٛٹھ کُن، کیٛازِکہِ اَسہِ دوٚپ نہ، یہِ سفر تھاوو نہٕ جٲری سٲری ڈرٛینیج ڈِپارٹمنٹَس تام کِہیٖنۍ، اَمہِ نٮ۪بر تہِ ہسا نیرو أسۍ۔ تَمہِ پَتہٕ بَنٲو اَسہِ JK central contractors coordination committee 96 پَتہٕ۔ سۄ بَنٲو اَسہِ 2007 منٛز۔ کیٛازِکہِ تَمیُک مقصد اوس یی، یُس ہسا یہِ ٹھیکہٕ در بِکھریومُت چھُ ہُپٲرۍ یَپٲرۍ، أمِس چھُنہٕ کُنہِ جایہِ گنٛڈ ونٛڈ کِہیٖنۍ، یہِ ہسا کَرون أکسٕے جایہِ جمع۔ تَمہِ کاڈِنیشنُک مقصد اوس ییٖتۍ تہِ ٹھیکہٕ در ایسوسیشنہٕ کشمیٖرَس منٛز آسہٕ، جوٚمِس منٛز آسہٕ، تِم کَرِ اَسہِ أکسٕے جایہِ جمع، بَنٲو اَسہِ سینٹرل کنٹریکٹرس کاڈِنیشن کمیٹی۔ تَتھ بَنیوس بہٕ جنرل سیکرٹری۔ اچھا۔ پَتہٕ اوس برونٛٹھ روٗد سفر پَکان پَکان، کیٛازِکہِ کٲم کٔر، محنت کٔر، ٹھیکہٕ در کمیونٹی کٔر، یِمَن دیُت اَکھ وجوٗد یَتھ J&K یَس منٛز، کیٛازِکہِ اَکھ ریپوٹیشن تہِ ٲس تھوڑا بہت کمزور پَہن اَتھ کمیونٹی، مُختٔلِف کنفیوٗجن اوس سماجَس ٹھیکہٕ در کمیونٹی حوالہٕ۔ تَمہِ منٛز کٔڑ یہِ ٹھیکہٕ در کمیونٹی نٮ۪بر۔ پَتہٕ اوس نہٕ اَسہِ تیوٗت ایفِلیشن بِزنِس کمیونٹی سۭتۍ کِہیٖنۍ، کیٛازِکہِ دُکاندار تہِ ٲسۍ نہٕ أسۍ کِہیٖنۍ۔ مگر یہِ چھِ تِمَن زِٹھٮ۪ن ہٕنٛز مہربٲنی، یِمو سٲنۍ کٲم وٕچھ سینٹرل کاڈِنیشن کمیٹی منٛز، یہِ ہسا چھُ ایٚکٹِو، یہِ ہسا چھُ کٲم تہِ کران اَمہِ حوالہٕ، کمیونٹی حوالہٕ۔ تَمہِ پَتہٕ بنے کشمیر اکنامک الائنس، یَتھ منٛز چیئرمین بنیو محمد یاسین خان صٲب تَمہِ ساتہٕ۔ تَتھ اوسُس بہٕ چیف کاڈِنیٹر، تَتھ کشمیر اکنامک الائنسس۔ یہِ بنے مےٚ باسان، یہِ حظ یہِ 2011 بنے یہِ۔ 2011 منٛز بنے کشمیر اکنامک الائنس۔ تَتھ اوسُس بہٕ چیف کاڈِنیٹر۔ کٔر اَسہِ 2000، مےٚ باسان، 13 تام کٲم تَتھ منٛز، دۄن ؤرِین کنٹِنیوٗ تَمہِ حوالہٕ۔ پَتہٕ گوٚو اَکھ تناز پٲدٕ پانہٕ ؤنۍ کشمیر اکنامک الائنسسٕے منٛز، یَتھ منٛز شوکت احمد چودھری صٲب اوس، یہِ حظ یہِ محمد یوسف چاپری صٲب اوس، محمد صدیق رونگا اوس، یہِ حظ یہِ بہٕ اوسُس پانہٕ تَتھ منٛز۔ پَتہٕ نیوٗ اَسہِ فٲصلہٕ، أسۍ حظ بَناوو الگ اَکھ پلیٹ فارم، مگر اَتھ تہِ آسہِ ناو کشمیر اکنامک الائنسٕے۔ بَنوو اَسہِ پلیٹ فارم کشمیر اکنامک الائنس، ییٚمیُک اَسہِ چیئرمین بَنوو تَمہِ ساتہٕ شوکت احمد چودھری صٲب۔ یہِ حظ یہِ اوس 2015 تام روٗد کنٹِنیوٗ چیئرمین شوکت احمد چودھری صٲب، کیٛازِکہِ سہلابُک مسلہٕ اوس، ڈِزاسٹر اوس بوٚڑ آمُت کشمیٖرَس منٛز سہلاب حوالہٕ، دُکاندار ٲسۍ ختم، سٲرٕے بِزنِس کمیونٹی ٲس ختم، ٹرانسپورٹ سیکٹر اوس ختم، مکان ٲسۍ ختم۔ تَمہِ حوالہٕ کٔر پَتہٕ اَسہِ کٲم وٲم۔ 2015 منٛز گوٚو بیٛاکھ پَتہٕ تضاد اَکھ پٲدٕ حظ شوکت احمد چودھری صٲبَس تہٕ اَسہِ۔ تَتھ منٛز یُس کم از کم آسہٕ 11 ایسوسیشن اَسہِ تَمہِ ساتہٕ ایفِلیٹ تَتھ کشمیر اکنامک الائنسس سۭتۍ۔ پَتہٕ کوٚر اَسہِ بیٚیہِ اعلان، أسۍ ہسا بَناوو یِہوٚے کشمیر اکنامک الائنس، کیٛازِکہِ باقی نہ سا ہٮ۪کو نہٕ أسۍ بَنٲیِتھ کِہیٖنۍ۔ بَنوو اَسہِ تَتھ چیئرمین حظ 2015 منٛز محمد یوسف چاپری صٲب۔ ٹھیٖک۔ بہٕ بَنیوس تَتھ تَمہِ ساتہٕ کو چیئرمین۔ تَتھ منٛز یِم تہِ سیکٹر ٲسۍ، تِم ٲسۍ اَسہِ سۭتۍ ایفِلیٹڈ۔ تَتھ منٛز اوس گُڈٕز ٹرانسپورٹ اوس تَتھ منٛز، تَتھ منٛز اوس شِکارا ایسوسیشن، تَتھ منٛز ٲس یہِ حظ یہِ ہاوُس بوٹ ایسوسیشن، تَتھ منٛز اوس ویسٹرن بس سٹینڈ، تَتھ منٛز اوس KMD بس سٹینڈ، تَتھ منٛز اوس منی بس فیڈریشن کشمیر، تَتھ منٛز ٲس سومو، یہِ حظ یہِ ایسوسیشن کشمیر۔ یِم سٲری ٲسۍ اَسہِ سۭتۍ ایفِلیٹڈ۔ بیٚیہِ ٲس مٹن ڈیلرز ایسوسیشن، تِم تہِ ٲسۍ اَسہِ سۭتۍ ایفِلیٹڈ۔ پٕلس ٲس سینٹرل کنٹریکٹرز کاڈِنیشن کمیٹی۔ وٕنیُک تام چھِ أسۍ کنٹِنیوٗ کران یہِ حظ کو چیئرمین کشمیر اکنامک الائنسس منٛز۔ یہِ سفر چھُ وٕنیُک تام کنٹِنیوٗ۔ أسۍ ہسا کروکھ یِم لُکھ کھڑا، یُس سون ییٚتہِ بِزنِس ختم چھُ گوٚمُت، 40,000 کرور ہسا دِمو پیکیج أسۍ۔ اَسہِ اوس سُے بھروسہٕ پَتہٕ گورمٮ۪نٛٹَس پٮ۪ٹھ، اَہن سا 40,000 کرور واتن۔ پَتہٕ ییٚمہِ ساتہٕ مُفتی محمد سعید صٲب چیٖف مِنِسٹر آو 2014 پَتہٕ، تَمہِ پَتہٕ گٔے یہِ حظ یہِ پیکیج آو 7000 کرور۔ گویا کہِ یُس اَسہِ بھروسہٕ اوس سرکارَس پٮ۪ٹھ، سرکار ہسا دِیہِ ییٖتۍ پونٛسہٕ، تَمہِ پَتہٕ ہسا ہیٚکہِ سون بِزنِس کھڑا گٔژھِتھ، سون دُکاندار، سون ٹرانسپورٹر، سون ہاوُس بوٹ وول، شِکارِ وول، سُہ گوٚو نہٕ برابر حظ کِہیٖنۍ۔ نتیٖجہٕ درٛاو، آز تہِ چھِ اَسہِ اِنفارمیشَن یِوان، تِم پونٛسہٕ ہسا چھِ کینٛہَن دُکاندارَن وٕنہِ تہِ بقایا تی، تِمو ہیوٚک نہٕ سُہ حٲصِل کٔرِتھ کِہیٖنۍ، مُختٔلِف یہِ حظ یہِ آفسو منٛز۔ اَمہِ پَتہٕ یُس یہِ 2019 زَن یہِ حظ یہِ ٹٔرمایِل گوٚو، کیٛازِکہِ آلریڈی اوس واریاہ بِزنِس سون کمزور، کٲفی کمزور اوس۔ 2014 سٔہلاب تہِ اوس، 2016 اوس ہرتال تہِ گوٚمُت۔ تَمہِ پَتہٕ آیہِ 19، أسۍ ٲسۍ مان ژٕ واریاہ یہِ حظ یہِ کمزور گٔمٕتۍ فاینانشلی تہِ، یہِ حظ یہِ کارٕبٲری تہِ ٲسۍ أسۍ واریاہ کمزور گٔمٕتۍ۔ تَمہِ پَتہٕ یُتھُے 2019 یہِ حظ یہِ ہرتال ختم گوٚو، سُہ گوٚو جنؤریَس منٛز۔ تَمہِ پَتہٕ درٛاے بِزنِس کٔمنِٹی نٮ۪بر، یہِ حظ یِم پرٛیزِڈٮ۪نٛٹ ٲسۍ یا کارٕبٲرۍ ٲسۍ یا، تِہِنٛز آیہِ یِہوٚے ڈِمانٛڈ، أسۍ ہسا چھِ آلریڈی خراب گٔمٕتۍ 2014 منٛز تہِ، 2016 منٛز تہِ۔ وۄنۍ کٔرِو سا تُہۍ اپیٖل اَکھ سرکارَس، یہِ ہسا ییٚمہِ سۭتۍ أسۍ کھڑا ہٮ۪کو گٔژھِتھ۔ تَمہِ پَتہٕ اَسہِ یُس بَنوو یہِ حظ یہِ کَلکُلیشَن کٔر اَسہِ، کوٗتاہ نۄقصان گوٚو۔ کم از کم اوس مُختٔلِف جایو پٮ۪ٹھ آیہِ مُختٔلِف راے، مگر میکسِمم راے یۄس ٲس، سۄ ٲس 40,000 کرور ہسا گوٚو نۄقصان یَتھ بِزنِس کٔمنِٹی سانہِ۔ تَمہِ پَتہٕ کوٚر اَسہِ کَنوے سرکارَس، تَمہِ پَتہٕ گٔے رِپرٛزَنٹیشَن سرکارَس نِش، تَمہِ پَتہٕ سَمکھے تہِ گورمٮ۪نٛٹَس، یہِ حظ یہِ دُکاندار، تٲجِر وٲجِر، سٲری ٹرٛانسپورٹر۔ مگر آز تام تہِ گوٚو نہٕ سُہ، یہِ حظ یہِ پیکیج وَنوا یا ریہیبلِٹیشَن وَنو سا یا باقی چیٖز وَنو سا، سُہ گوٚو نہٕ آز تام تہِ برابر کِہیٖنۍ۔ تَمہِ پَتہٕ ٲس بیٛاکھ بدقٕسمتی ییٚتہِ کہِ بِزنِس حوالہٕ، کارٕبار حوالہٕ، یُس پَتہٕ یُس کووِڈ-19 آو، پَتہٕ یُس شٹ ڈاوُن بیٚیہِ روٗد، پَتہٕ دُکاندار کنٹِنیوٗ 4 رٮ۪تَن پَنٕنۍ دُکان تہِ کٔرِکھ بنٛد، پَنُن کارٕبار تہِ کوٚرُکھ بنٛد۔ یہِ بَڑیو پَتہٕ واریاہ۔ مگر وٕنیُک تام تہِ چھُ باسیو نہٕ اَسہِ سُہ رِزَلٹ تَمہِ آیہِ کینٛہہ۔ سرکار کہِ طرفہٕ وۄنۍ زَن تِمو نیوٗ یہِ سنجیٖدگی سان سرکارَن، نہ سا یہِ ہسا چھُ 40,000 کرور ہسا چھُ، یہِ ہسا دِمو أسۍ، کیٛازِکہِ ییٚمہِ سۭتۍ ییٚتیُک کارٕبار گژھِ کھڑا، ٹرٛانسپورٹر گژھن کھڑا، سٲری گژھن کھڑا۔ مگر وٕنہِ تہِ چھُنہٕ مےٚ باسان تَتھ پٮ۪ٹھ آے تَمہِ آیہِ غور و فِکر کرنہٕ سرکار کہِ طرفہٕ۔ وعدٕ کٔرۍ سرکارَن، چاہے وۄنۍ زَن ست پال ملک صٲب اوس گورنر، تَمہِ پَتہٕ آو مُرموٗ صٲب، تِمو تہِ ووٚن، تَمہِ پَتہٕ آو یہِ حظ یہِ نوٚو LG یُس آو، یِمو تہِ ووٚن، مگر وٕنیُک تام چھُ باسان اَسہِ چھُنہٕ نزدیٖک۔ سۄ چھَنہٕ کٲم کران کینٛہہ۔ یۄس گۄڈٕنِچ کمیٹی ٲس وجوٗدَس منٛز آیہِ، تَمہِ ساتہٕ ٲس کامہِ تہِ گژھان، تَمہِ ساتہٕ ٲسۍ ٹرٛیڈ اگر کَتھ کَرو یا ٹرٛانسپورٹٕچ کَتھ کَرو، یِمَن ہٕنٛز یِم مُشکِلات ٲسۍ تِم ٲسۍ آسان گژھان۔ کَتھ حدَس تام چھُ یہِ صحیح حظ؟ تُہۍ چھِو وَنان یُس یہِ ییٚمہِ ساتہٕ سیٲسی پلیٹ فارم ییٚتہِ اوس، یہِ حکوٗمت ٲس، تَتھ منٛز ہسا ٲس کٲم گژھان۔ آ، یہِ چھِ صحیح کَتھ، کیٛازِکہِ یِم تہِ سیٲسی نُمٲیِندٕ ٲسۍ تَمہِ ساتہٕ، کیٛازِکہِ سَمکھُن اوس آسان واریاہ، یُس زَن آسان اوس گژھان اِنسانَس سَمکھُن، اگر أسۍ فاینانٕس مِنِسٹَرَس سَمکھِ ہا، ہاوسِنٛگ مِنِسٹَرَس سَمکھِ ہا، تَمہِ ساتہٕ اوس آسان گژھان سَمکھُن، تَمہِ ساتہٕ ٲسۍ ہٮ۪کان سَمکھِتھ تہِ، البتہ کٲم ٲس نیران۔ بہٕ وَنہٕ نہٕ وۄنۍ مان ژٕ 100% کٲم ٲس گژھان، بہٕ چھُس دَپان 40-50% کٲم ٲس گژھان۔ یُس وۄنۍ 2021 تۄہہِ ووٚنوُ، یُس ہسا نٔو کمیٹی مان ژٕ یِم سٲنۍ کٔمِشنر سیکرٹری صٲب چھِ یا کنسٔرن DC چھِ، یہِ حظ یہِ، تِم آیہِ پَتہٕ وجوٗدَس منٛز، تِہِنٛز بَنے کمیٹی، تِم بَنے ایڈوایزَر یا کانٛہہ بَنیو یہِ حظ یہِ فاینانسَس منٛز، کانٛہہ بَنیو ہاوسِنٛگ منٛز، کانٛہہ بَنیو R&Bیَس منٛز۔ لہذا کٔرِتھ مےٚ چھُنہٕ باسان تِمو کٔر تَمہِ آیہِ کٲم، ییٚمہِ آیہِ تِمَن کٲم کَرٕنۍ ٲس۔ کیٛازِ مےٚ چھُ باسان ہُم ٲسۍ پَبلِکٕکۍ نُمٲیِندٕ، تِمَن ٲس پَتہ وۄنۍ زَن گرٛاوُنٛڈَس پٮ۪ٹھ کیٛاہ چھُ، حالات کیٛاہ چھِ، حوالہٕ فاینانس حوالہٕ یا باقیو چیٖزو حوالہٕ کٲم ٲس گژھان۔ مگر یُس یہِ نوٚو آز یہِ بیوروکریسی وَنو اَتھ، مےٚ چھُنہٕ باسان یِم چھِ تَمہِ آیہِ کٲم کرنہٕ خٲطرٕ تیار، ییٚمہِ آیہِ LG یَژھان چھُ کٲم ہسا گژھِ گژھٕنۍ۔ یِم چھِنہٕ تَمہِ خٲطرٕ تیار کینٛہہ۔ تَتھ منٛز چھُ بوٚڑ مےٚ باسان یُس یہِ حظ یہِ پریشٲنی ییٚمہِ ڈِپارٹمنٹَن تُج، سُہ چھُ فاینانس ڈِپارٹمنٹ۔ تَتھ منٛز چھُ مین رول، وۄنۍ زَن اگر أسۍ سفر کران چھُ ییٚتیُک ٹریڈر وٕنکٮ۪ن، دُکاندار، ٹرانسپورٹر، ییٚتِچ وۄنۍ زَن تعمیٖر ترقی، تَتھ منٛز چھُ مین رول اَسہِ باسان فاینانس ڈِپارٹمنٹُک، بیٚیہِ ہاوسِنٛگ ڈِپارٹمنٹُک۔ یِمو مےٚ باسان یِم حٲوی چھِ وٕنکٮ۪ن یہِ حظ LG انتظامیَس پٮ۪ٹھ، یِم نہٕ یَژھان چھِ کٲم نہ سا گژھِ نہٕ گژھٕنۍ کینٛہہ۔ نَتہٕ چھُ یہِ اَسہِ اِنفارمیشَن پَنٕنۍ چھِ، باسان چھُ LG چھُ سیٖریَس، کٲم ہسا گژھِ گژھٕنۍ ہر کُنہِ سیکٹرَس منٛز۔ بہٕ وَنہٕ وۄنۍ 100%، 50، 40%، کانٛہہ پرٛاگرٮ۪س ہسا گژھِ گژھٕنۍ، یُس أسۍ پَگاہ لُکَن ہٮ۪کو ہٲوِتھ، نہ سا اَسہِ کٔر کٲم۔ ڈِفرَنٹ ہسا دیُت اَسہِ بیٚکہِ سٕنٛدِ کھۄتہٕ کینٛژھا پنٛنہِ طرفہٕ۔ 2019 منٛز یُتھُے آرٹِکل 370 پھوٚٹ، تَمہِ پَتہٕ کٔرۍ نٔے نٔے وعدٕ مرکزی سرکارَن۔ تہٕ مگر اگر وٕچھو زٔمیٖنی سطح پٮ۪ٹھ تہٕ لُکھ چھِ کٲفی ناراض۔ تہٕ وۄنۍ آو نوٚو بجٹ، یَتھ بجٹَس پٮ۪ٹھ کٲفی لُکھ ٲسۍ وَنان زِ أسۍ چھِ اُمید اَتھ بجٹَس پٮ۪ٹھ یِم نۄقصان آز تام گوٚمُت چھُ سُہ یی واپَس۔ کیٛاہ چھُ تۄہہِ باسان یَتھ بجٹَس پٮ۪ٹھ؟ کیٛاہ یُس نۄقصان تۄہہِ گوٚمُت اوسوٕ وٕنیُک تام یا گوٚمُت چھُ، کیٛاہ سُہ ہیٚکیٛاہ اَتھ بجٹَس منٛز واپَس یِتھ؟ نہ، بروسہٕ اوس، وٕچھ حظ، اَسہِ اوس بروسہٕ چھُ 2021، 2022 یُس بجٹ پیش گژھِ پارلِمٮ۪نٛٹَس منٛز فاینانس منسٹر سٕنٛدِ طرفہٕ، بروسہٕ اوس یِم وعدٕ گٔے، یِم تہِ وٕنیُک تام، چاہے گورنر اوسا فُل فٕلیجڈ یا ایل جی، پَتہٕ زایہِ ایل جی یور، یِم تِمو وعدٕ کٔرمٕتۍ ٲسۍ۔ أسۍ ہسا ڈالو نقشے، وۄنۍ زَن یُس یہِ مان ژٕ پٔتِم ڈیولپمنٹ ٲسا یا فاینانس اوسا، تَمہِ نِش ہسا دِمو الگ أسۍ کینٛژھا یور، وۄنۍ زَن تِہِنٛدِ کھۄتہٕ الگ ہسا دِمو۔ پَتہٕ ٲس ایٚکسپیکٹیشن، یہِ بروسہٕ اوس یہِ، یہِ ہسا گژھِ کم از کم لچھ کرور بجٹ۔ یہِ ہسا گژھِ کم از کم ہسا گژھِ 1 لچھ کرور ہسا گژھِ یہِ بجٹ گژھُن۔ مگر یُس یہِ اوترٕ آو یہِ حظ یہِ پارلِمٮ۪نٛٹَس، بجٹہٕ پَتہٕ برونٛٹھ کُن پارلِمٮ۪نٛٹَس منٛز، یہِ آو 30,757 کرور آو یہِ اورٕ۔ مگر اَسہِ چھُنہٕ باسان اَتھ منٛز ہیٚکہِ یہِ حظ یہِ ڈیولپمنٹ گٔژھِتھ، رِہیبلِٹیشنٕچ چھَنہٕ کَتھٕے۔ ڈیولپمنٹ ہیٚکہِ نہٕ اَتھ منٛز گٔژھِتھ کینٛہہ، رِہیبلِٹیشنٕچ چھَنہٕ کَتھٕے، کیٛازِکہِ رِہیبلِٹیشن چھِ مےٚ باسان دوٗر کی بات، وۄنۍ زَن أسۍ ہسا ہٮ۪کو لُکَن خدمت کٔرِتھ، یِم مٲلی حالات خراب گٔمٕژ چھِ تِہِنٛز، تِم ہسا کَروکھ مٲلی طور ہسا کَروکھ تِم بیٚیہِ واپس سیٹل یا تِم کَروکھ ٹھیٖک، تہِ ہیٚکہِ نہٕ اَتھ بجٹَس منٛز گٔژھِتھ کِہیٖنۍ۔ یہِ چھُ 30,757 کرور۔ اَسہِ چھُنہٕ باسان یہِ چھُ سُہ بجٹ، یہِ چھُ زخمَن پٮ۪ٹھ مرہم، یہِ چھُنہٕ مرہم حظ کِہیٖنۍ۔ یہِ اَسہِ بروسہٕ اوس، یہِ اَسہِ توقعات اوس، یہِ اَسہِ ترٛیٚیو گورنرو وٕنیُک تام ووٚن، نسا اَمہِ الگ ہسا دِمو أسۍ کینٛژھا، وۄنۍ زَن یِم باقی کٲم ٲسۍ کران، چاہے تِم چیف منسٹر ٲسۍ یا منسٹر ٲسۍ یا ایم ایل اے ٲسۍ یا ایم ایل سی ٲسۍ یا، تِہِنٛدِ نٮ۪بر ہسا دِمو أسۍ کینٛژھا تیُتھ ہیوٗ یورٕ، وۄنۍ زَن ڈیولپمنٹ حوالہٕ، فاینانس حوالہٕ، ہُمہِ حوالہٕ، مگر سُہ آو نہٕ یَتھ بجٹَس منٛز اَسہِ لَبنہٕ کینٛہہ۔ یہِ چھُ 30,000 کرور، مےٚ چھُ باسان، یہِ چھُ کٲشِر پٲٹھۍ وَنہٕ بہٕ، اونٹ کے منہ میں زیرہ ڈالنے کے برابر چھُ یہِ بجٹ، یُس اَسہِ یہِ برونٛٹھ کُن آو۔ کیٛازِکہِ یَتھ منٛز چھُیی نہٕ بروسہٕ وۄنۍ زَن یہِ حظ یہِ، یَتھ منٛز ہیٚکہِ رِہیبلِٹیشن گٔژھِتھ۔ ییٚتنَس اَسہِ 40,000 کرور ووٚن، اَسہِ ہسا چھُ نۄقصان۔ تَتہِ پَتہٕ اگینَس بجٹ، تَمہِ حوالہٕ بجٹ پَتہٕ ووٚن 30,000 کرور۔ ییٚتنَس 40,000 کرور نۄقصان آسہِ، پَتہٕ 30,000 کرور بجٹ یُن۔ پَتہٕ وٕچھ تِمَن اَتھ بجٹَس منٛز مُختٔلِف ڈِپارٹمنٹَن آسہِ مُختٔلِف ایلوکیشن آسہِ باقین تہِ، چاہے ایجوکیشن آسہِ ہا، ہیلتھ آسہِ ہا اَتھ منٛز، ڈیولپمنٹ آسہِ اَتھ منٛز۔ اَتھ منٛز چھُنہٕ بروسے، اَتھ منٛز ہٮ۪کو بیٚیہِ أسۍ واپس کھڑا گٔژھِتھ پننٮ۪ن زنٛگن پٮ۪ٹھ، ییٚمہِ سۭتۍ اَسہِ باسہِ ہا نسا یہِ ہسا اوس سُہ بجٹ، أسۍ ہسا گژھو وۄنۍ سٲری کھڑا۔ یِم ہسا اَسہِ پٔتِم مُشکِلات ٲسۍ 2019 پٮ۪ٹھٕ 2021 تام روٗدۍ اَسہِ، اَسہِ ہسا گژھن تِم مُشکِلات ختم۔ مگر اَمہِ بجٹہٕ حوالہٕ آو نہٕ سُہ قٕصہٕ بوزنہٕ کینٛہہ۔ لگان أمۍ سٕے بچس پٮ۪ٹھ۔ مگر باسان چھُ ییٚتیُک یوٗتھ یُس چھُ، نوجوان چھُ، بچہٕ سون چھُ، یہِ چھُ ڈِپریشنُک شِکار گوٚو یہِ وٕنکٮ۪ن یِمن حالاتو سۭتۍ یُس یہِ بے روزگٲری پٲدٕ گٔے۔ اگر نہٕ اَتھ پٮ۪ٹھ گورمنٹن سونٛچ وِچار کوٚر، اَتھ پٮ۪ٹھ سوٗنٛچُکھ، اَتھ پٮ۪ٹھ کوٚرُکھ یہِ حظ یہِ غور و فِکر، مےٚ چھُ باسان یہِ ما نی بَڑٕ وٕلٹہٕ رۄخ یہِ پگاہ یہِ بے روزگٲری یہِ حظ یہِ سانٮ۪ن نوجوانن حوالہٕ۔ اور یِم آسن ڈِپریشنٕکۍ تہِ شِکار، خۄدا رٔچھِن، یِم ما لگن پتہٕ، خۄدا تعالیٰ بچٲیِن تَمہِ نِش، وۄنۍ زَن یُس یہِ ڈرٛگ أسۍ وَنان چھِ وٕنکٮ۪ن، یُس اوترٕ رِپورٹ سبمِٹ گوٚو، مےٚ چھُ باسان یہِ چھُ اَمیُک تہِ اَکھ اثر۔ یُس یہِ سون بچہِ یہِ حظ اِنوالو گوٚو، ییٚمہِ ساتہٕ أمِس اِنویسٹمنٹ فادرن مٲلۍ کٔر، پونٛسہٕ لوگنس، باقی چیٖز کوٚرنس، پتہٕ اوس یہِ وٕچھان، یہِ کوٚر مےٚ تیار، یہِ ہسا کرِ مےٚ پنٕنۍ کٲم، یہِ انہِ اورٕ پونٛسہٕ زیٖنِتھ۔ یہِ چھُ سُے وٕنکٮ۪ن دٮ۪ماغس منٛز ہٮ۪تھ، مےٚ کرے مٲلۍ محنت، مےٚ لاجیو مٲلۍ، مگر مےٚ نہ سا ہیوٚک نہٕ واپس اَتھ أنِتھ اورٕ کِہیٖنۍ۔ مُمکِن چھُ اکھ وجہ چھُ سُہ تہِ کہِ ڈرٛگ گوٚو ییٚتہِ عام۔ اگر نہٕ گورمنٹ یہِ حظ یہِ اَتھ پٮ۪ٹھ سونٛچ کَرِ، اَتھ پٮ۪ٹھ یہِ حظ یہِ غور و فِکر کَرِ، مےٚ چھُ باسان یہِ آسہِ بوٚڑ بارٕ مسلہٕ پگاہ یِنہٕ وٲلِس ٹایمَس منٛز۔ اگر بینک لونٕچ اگر کَتھ کَرو، کٲفی ہوٹل مالِکان یِم چھِ، تِمو کٔر اَسہِ سۭتۍ کَتھ، تِمو ووٚن اَسہِ چھِ کینٛہہ ہوٹل کٕنمٕتۍ یا لونَس پٮ۪ٹھ چھِ تِمو نِمٕتۍ، تہٕ مگر یَپٲرۍ چھِ بینک پٮ۪ٹھ کٲفی پریشر تِمَن یِوان۔ کیٛاہ پَزِ تِمَن، یِمَن موٗجوٗدہ سرکار چھِ، تُہٕنٛز اپیٖل کیٛاہ روزِ کہِ تِمَن یُس بینک پریشر چھُ، سُہ گژھِ کَم؟ مےٚ چھُ باسان، کیٛازِکہِ وٕچھ حظ، بہٕ وَنہٕ اَکھ کَتھ تۄہہِ، بینکَس پَزِ، خاص کر جے کے بینکَس پٮ۪ٹھ اوس ییٚتہِ زیادٕ بھروسہٕ کٲشُر کَران، کیٛازِکہِ سُہ چھُ میون بینک، یہِ ہسا بَنوو مےٚ۔ حقیٖقت تہِ بَنوو یہِ کٲشِر کارٕبٲری، یہِ بَنوو نہٕ مان ژٕ کٲنٛسہِ نیٚبرِم نفرَن، دِلہِ ہِنٛدۍ نفرَن، پنجابٕکۍ نفرَن، یہِ بَنوو کٲشِرِ بینک۔ مگر آز آیہِ ایٹ اے ٹایم چینج بینکَس اَمہِ حوالہٕ۔ وۄنۍ زَن برونٛٹھ اوس گژھان، وۄنۍ زَن ییٚمہِ ساتہٕ کارٕبار ختم اوس گژھان، بینک اوس پَتہٕ دِوان کانٛہہ ٹایم أمِس دُکاندارَس، أمِس ہوٹل وٲلِس، یہِ اوس بیٚیہِ ہٮ۪کان پَتہٕ واپَس کارٕبار پَنُن کٔرِتھ۔ یہِ اوس اَتھ بینکَس سۭتۍ کارٕبار تھاوان ٹھیٖک، أمۍ سُنٛد کارٕبار اوس نہٕ خراب گژھان کِہیٖنۍ۔ مگر آز چھُنہٕ مےٚ باسان جے کے بینک ٹایم دِنہٕ خٲطرٕ تیار کِہیٖنۍ۔ مطلب، یُس یہِ بیٚیہِ 6 رٮ۪تھ دی ہا، ؤری دی ہا أمِس۔ مےٚ چھُ باسان گورمٮ۪نٛٹَس پَزِ کم از کم یہِ حالات مدِ نظر تھٲیِتھ، وۄنۍ زَن 2016 تہِ، 2014 تہِ، 2019 تہِ، پَتہٕ 2020 تہِ لگ بگ گوٚو أتھۍ سۭتۍ۔ یہِ مدِ نظر تھٲیِتھ، وۄنۍ زَن خاص کر ییٚتیُک کارٕبٲرۍ، جیٚمہِ کِس پٮ۪ٹھ پیوٚو نہٕ تیوٗت اثر کینٛہہ، لدٲخ کِس پٮ۪ٹھ پیوٚو نہٕ یہِ تیوٗت اثر کینٛہہ، یہِ پیوٚو کٲشرِس پٮ۪ٹھ اثر۔ یہِ مدِ نظر تھٲیِتھ پَزِ بینکَس تہِ، گورمٮ۪نٛٹَس تہِ کانٛہہ ٹایم دیُن أمِس ہوٹل وٲلِس، یِم وۄنۍ ٹوٹل خراب چھُ۔ مان ژٕ، أسۍ ٲسۍ وَنان، یہِ ہسا چھُ معاشیتٕچ ریٖڑھ کی ہڈی، ٹوٗرِزم سون۔ یہِ چھُ وٕنکٮ۪ن ختم، یہِ چھُ ٹوٹل ختم حظ وٕنکٮ۪ن۔ یِمَن پَزِ کانٛہہ ٹایم أمِس دیُن، یہِ حظ یہِ ییٚمہِ ساتہٕ یہِ کھڑا کرنہٕ خٲطرٕ ؤری 2 ؤری، یِمن گژھِ نہٕ اِنٹرٛسٹ لَگُن تِمن 2 ؤرین کِہیٖنۍ اَتھ لونَس، یِمن گژھِ نہٕ NPA گژھُن اٮ۪کاوُنٛٹ یِمن 2 ؤرین کِہیٖنۍ۔ اَتھ سۭتۍ سۭتۍ پَزِ یِمن سافٹ لونُک اعلان اکھ کَرُن گورمٮ۪نٛٹَس، یۄس 4%، 5% اِنٹرٛسٹ آسہِ، تاکہِ تَتھ تہِ گژھِ نہٕ 2 ؤرین تِمن یُن، یہِ حظ یہِ رَٹنہٕ، اِنٹرٛسٹ کِہیٖنۍ۔ نہ 2 ؤرین گژھِ تِمن کانٛہہ قٕسطہٕ یُن رَٹنہٕ، تاکہِ تِہُنٛد سُہ بِزنِس گژھِ بیٚیہِ کھڑا، تِم ہٮ۪کَن پَنُن کارٕبار تہِ چلٲیِتھ۔ یِم تَتھ ہوٹلَس منٛز چاہے ویٹر چھا، چاہے کُک چھا یا الیکٹریشن چھا، تِم تہِ گژھن نہٕ بے روزگار کِہیٖنۍ۔ یہِ چھِ سرکارَس سانہِ طرفہٕ گُزٲرِش، سرکارَس پَزِ اَتھ پٮ۪ٹھ سونٛچُن، سرکارَس پَزِ، یہِ چھُ معاشیتٕچ ہڈی ییٚتہِ، یہِ ٹوٗرِزم، یہِ پَزِ سرکارَس کھڑا کَرُن۔ یِم پٮ۪ن قدم سرکارَس نِنۍ پنٛنہِ سایڈٕ، بینکَس تہِ پَزَن یِم قدم تُلٕنۍ، تاکہِ یہِ ہوٹل وول، یہِ نایہِ وول، یہِ ہاوُس بوٹ وول گژھِ نہٕ ختم، یا ریسٹورنٹ وول گژھِ نہٕ ختم کینٛہہ۔ بیٚیہِ یُس اَتیُک یہِ حظ تعداد چھُ مُلٲزمَن ہُنٛد، تِمَن مُلٲزمَن پٮ۪ٹھ تہِ پیٚیہِ نہٕ اثر کینٛہہ، کیٛازِکہِ مےٚ ووٚنمو آلریڈی چھُ 10 لَچھ بے روزگار، بیٚیہِ ما آسہِ پٕلس یہِ 20 لَچھ تہِ گوٚمُت۔ پَتہٕ ییٚمہِ ساتہٕ یہِ سیکٹر تہِ ختم گژھِ، یہِ ہوٹل، یہِ حظ یہِ کارٕبار تہِ ختم ییٚتہِ گژھِ، نتیٖجہٕ نیرِ بیٚیہِ 10 لَچھ ما آسَن پَتہٕ بے روزگار۔ تہٕ یہِ حظ یُس أسۍ وَنان چھِ آیے روز، ییٚتہِ ہسا گژھِ ٹوٗرِزم پھَلُن پھَبُن۔ مےٚ چھُ باسان، یہِ آسہِ نہٕ تیٚلہِ، گژھِ یہِ خواب تیٚلہِ شرمندِ تعبیٖر کینٛہہ۔